السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ تُہۍ چھِو وٕنکیٚن وٕچھان لایِو قادری آفتاب پیج پٮ۪ٹھ تہٕ الحمدللہ یوٗٹیوٗب پٮ۪ٹھ تہِ چھِو وٕچھان۔ تہٕ آز دوٚپ مےٚ حسبِ معموٗل، آز کَرو کینٛہہ گُفتگوٗ تۄہہِ سۭتۍ۔ یِم تہِ سٲنۍ ناظریٖن وٕچھَن وٲلۍ آسَن، تہٕ اَسہِ سۭتۍ چھُ زاہد مصطفیٰ صٲب، جِگر میون، تہٕ یِمَن چھُ گُزٲرِش یِوان کَرنہٕ، کیمرہ کَرَن یِم آن، کیمرہ تھاوَن آن، تِکیٛازِ اَمہِ سۭتۍ چھُ پانسٕے فٲیدٕ۔ زاہد مصطفیٰ صٲب، اگر یِمَن میٛٲنۍ آواز واتان چھِ، کیمرہ کٔرِو آن۔ اَسہِ چھُ تھوڑا نیٹؤرک اِشوٗ حظ۔ کینٛہہ چھُنہٕ پَرواے، تُہۍ تھٲیِو کیمرہ، اَتھ گژھِ نہٕ کینٛہہ۔ اَمہِ سۭتۍ، کیمرہ آن گژھنہٕ سۭتۍ چھُنہٕ کینٛہہ پَرواے گژھان۔ اَتھ چھِ پَتہٕ حظ اَمہِ سۭتۍ چھِ اَسہِ تہِ پرابلم۔ تۄہہِ ییٚمہِ ساتہٕ اَسہِ تَرِ پانَس، اَمہِ سۭتۍ چھُ مطلب جِگر اَسہِ تہِ پرابلم گژھان۔ یِم تہِ سٲنۍ وٕچھَن وٲلۍ چھِ، تِم چھِ دَپان شاید یِمَن چھُنہٕ اِنٹرٛسٹ اَتھ منٛز بِذٲتی کینٛہہ۔ تہٕ بہٕ چھُس تمام ناظریٖنَن، یِم تہِ سٲنۍ احباب آسَن، وٕچھَن وٲلۍ آسَن، تِم کَرَن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اَسہِ سۭتۍ رَلیو حافظ زاہد عظمت، تھانہ منڈی، راجوری۔ ماشاء اللہ، جزاک اللہ۔ تہٕ بہٕ چھُس تمام یِم تہِ سٲنۍ ویٖوٲرٕس آسَن، بس الحمدللہ زاہد صٲبَس چھِ الحمدللہ رۄب کایناتَن واریاہ عزت بخشمُت۔ تہٕ تِکیٛازِ یِم چھِ شاید غٲلبَن چھِ یِم گاندربل پٮ۪ٹھ، غٲلبَن مےٚ چھُ کِنہٕ بارہمولہ پٮ۪ٹھ، مےٚ چھُنہٕ یہِ پانَس یاد کینٛہہ۔ بانڈی پورہ۔ رۄبَن چھِ یِم واریاہ نوٲز بانڈی پورہ پٮ۪ٹھ، تہٕ لہذا پنٛنٮ۪ن ناظریٖنَن یِم تہِ وٕچھَن وٲلۍ، اَسہِ سۭتۍ جُڑِو راجوری پٮ۪ٹھ حافظ زاہد عظمت صٲب۔ حافظ زاہد عظمت صٲب، السلام علیکم۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ زاہد صٲب، ٹھیٖک پٲٹھۍ چھِو؟ صحت چھا حظ ٹھیٖک؟ اللہ کا شکر۔ دراصل مجھے کشمیری نہیں آتی، اردو بات کرو آپ۔ چلو ٹھیک ہے۔ حضرت، آپ ٹھیک ہو؟ الحمدللہ۔ چلو حضرت، آج پروگرام سٹارٹ ہوگا تو آپ کی تلاوت سے ہوگی انشاءاللہ۔ جی، میں تلاوت جی، جی۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحيم. هو الله الخالق البارئ المصور له الأسماء الحسنى. يسبح له ما في السماوات والأرض وهو العزيز الحكيم. آمنت بالله، صدق الله العظيم. السلام علیکم زاہد صٲب۔ وعلیکم السلام، السلام علیکم۔ وعلیکم السلام۔ حضور، آپ ٹھیک ہے؟ جی، الحمدللہ۔ جی بھائی، آپ کہاں سے؟ جی، میں ڈسٹرکٹ راجوری، تحصیل تھانہ منڈی، گاؤں عظمت آباد، حافظ جمیل صاحب کا میں بھتیجا ہوں۔ اچھا، اچھا۔ حضرت، ماشاء اللہ، یِم ٲسۍ حافظ زاہد عظمت صٲب تہٕ یِمو تِلاوت کٔر۔ اللہ رب العزت تھٲیِن یِمن سلامت، ہر کٲنٛسہِ تہِ وٕچھن والٮ۪ن سان۔ تہٕ ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اللہ کائنات تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت۔ طلحہ خان، سلام سلام، وعلیکم السلام ورحمۃ اللہ۔ طلحہ خان، آپ کون جناب؟ قادری صٲب کہاں ہیں؟ جناب، حٲضِر حٲضِر چھِ أسۍ۔ ایٚکچُؤلی چھِ پٮ۪وان اَسہِ یِم ویٖڈیوز گروپن منٛز شِیر کرٕنۍ، یُتھُے أسۍ لایِو سٹارٹ چھِ کران۔ تہٕ اُمید آسن سٲری ناظریٖن تہِ کرن شِیر ضروٗر، یوٗت تہٕ تیوٗت کرن شِیر۔ اَسہِ سۭتۍ چھِ زاہد صٲب تہٕ زاہد صٲب، یِم جگر میون پرن نعت شریٖف، نعت شریٖفٕکۍ کینٛہہ بند کرن یِم پیش، انشاء اللہ الرحمن۔ تیٖتِس کالس حافظ زاہد صٲب تھاوان میوٗٹ۔ حافظ زاہد عظمت صاحب، تِم گٔے لیفٹے۔ بہرحال، تہٕ أسۍ چھِ گُزٲرِش کران محمد زاہد مصطفیٰ یس شریٖف۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ صلاة و سلام علیک یا رسول اللہ، صلاة و سلام علیک یا حبیب اللہ، وعلی آلک و اصحابک یا نور من نور اللہ۔ دل چھُم پران، جگر پران، صلی علی محمد۔ دل چھُم پران، جگر پران، صلی علی محمد۔ شام پران، سحر پران، صلی علی محمد۔ شام پران، سحر پران، صلی علی محمد۔ لوح و قلم تہٕ جبرائیل، کوثر نہر سلسبیل۔ لوح و قلم تہٕ جبرائیل، کوثر نہر سلسبیل۔ چشمہٕ پران، نظر پران، صلی علی محمد۔ چشمہٕ پران، نظر پران، صلی علی محمد۔ شام پران، سحر پران، صلی علی محمد۔ چانہِ کِتابہِ ہٕنٛدۍ اچھر، میانہِ زبانہِ ہُنٛد پزر۔ چانہِ کِتابہِ ہٕنٛدۍ اچھر، میانہِ زبانہِ ہُنٛد پزر۔ زیٖر پران، زبر پران، صلی علی محمد۔ محمد زیٖر پران، زبر پران۔ صلی علی محمد شام پران، سحر پران۔ صلی علی محمد شام پران، سحر پران۔ صلی علی محمد۔ ماشاء اللہ، یِم ٲسۍ محمد زاہد مصطفی تہٕ یِمو نعتِ شریٖف پوٚر تہٕ اَسہِ سۭتۍ چھُ یعقوب خان صٲب تہٕ یعقوب خان صٲب، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ۔ حضرت ٹھیٖک پٲٹھۍ چھُوا؟ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ چھُوا؟ الحمدللہ، الحمدللہ۔ جناب۔ مےٚ چھُ عرض قادری صٲب۔ اچھا، حُکُم، حُکُم۔ اَتھ وَنان سُہ، یَتھ پروگرامَس خٲطرٕ چھُنہٕ ٹایم آسان کَڑُن کینٛہہ، کیٛاہ سُہ چھُ خۄش قسمت، یَس ییٚمہِ پروگرامَس سۭتۍ ٹایم میلہِ، واریاہ خۄش قسمت چھُ۔ مگر مےٚ پیوٚو وٕنکیٚنَس زبردستی منٛز ٹایم 5 مِنٹ کَڑٕنۍ۔ اَمہِ غرضہٕ خٲطرٕ، نہ، عرض چھُ مےٚ، بہٕ چھُس اَکھ ناچیٖز، مگر اَکھ ناچیٖز چھُ عرض تۄہہِ کران حظ، یہِ چھُ یہِ سون پروگرام، یہِ چھُ، یا چھِ اَتھ پٮ۪ٹھ نعتیہ آسان وارٕ کارٕ نعت، یا چھُ آسان سوال جواب۔ مطلب، سوال چھُ کانٛہہ وَنان تہٕ جواب، کٲنٛسہِ چھُنہٕ آسان پَے کینٛہہ، تٔمِس چھِ گژھان واریاہ اَمہِ سۭتۍ خبردٲری۔ مگر میٛٲنۍ ادبن چھِ اکھ، ادبن چھِ میٛٲنۍ گُزٲرِش اکھ، یتھ پروگرامس منٛز ٲسۍتو تِمن نفرن دعوت دِوان کہِ یِم یہِ ڈِبیٹ لاگن کڑٕنۍ مسلکن پٮ۪ٹھ۔ واریاہ اِزا گوٚو مےٚ راتھ۔ آ، واریاہ، واریاہ اِزا۔ یہِ چھُنہٕ جان گژھان کینٛہہ، کیٛازِ بہٕ چھُس اکھ اَن پَڑھ، مےٚ چھَنہٕ پَیی، مےٚ پَزِ نہٕ مسلکس سۭتۍ چھیڑُن کہِ کُس کیٛاہ چھُ، کیٛاہ چھُ، کیٛاہ نہٕ چھُ، سُہ چھُ پننہِ جایہِ۔ پتہٕ واریاہن ہٕنٛدۍ دِل چھِ مجروح گژھان، واریاہ کٲنٛسہِ چھُ آسان تیُتھ حسابہ، مطلب، چھِنہٕ جان گژھان کینٛہہ۔ پتہٕ صُبحس بہٕ چھیڑٕ کٲنٛسہِ ہٕنٛدِس مسلکس سۭتۍ، کُس آسہِ، بہرحال چھُ اَسہِ ساروِیَن رۄب مانُن، سٲری چھِ تٔمۍ سٕے رۄبَس نِش، ساروی چھِ تَتھٕے میٚژِ خٲر ساسَس تَل وَسُن۔ وۄنۍ اگر أسۍ ٹی وی یَس پٮ۪ٹھ، یَتھ سوشل میٖڈیاہَس پٮ۪ٹھ لاگو ڈِبیٹ کَرٕنۍ، اَسی کَڑَن صُبحس لوٗکھ کَتھ۔ یہِ چھُنہٕ یہِ سون پروگرام ڈِبیٹو خٲطرٕ کینٛہہ۔ یَتھ منٛز چھِ کانٛہہ آسان لولہِ عشقِ رسول اللہ صلی اللہ علیہ وسلم، کٲنٛسہِ سُہ چھُ نعتیہ کلام پَران، کانٛہہ چھُ کٲنٛسہِ کوسچن آسان۔ راتھ گوٚو مےٚ واریاہ، کھوٚت مےٚ پننہِ جایہِ واریاہ، کھوٚت مےٚ غصہٕ، ییٚلہِ بہٕ وٕچھان اوسُس زٕ نفر ٲسۍ پانہٕ ؤنۍ کران، مطلب، مسلکن ٲسۍ تِم واریاہ چھیڑان، تہٕ پتہٕ کوٚر مےٚ لیٖوٕے پیج، مےٚ ہیوٚک نہٕ برداشت، مےٚ دوٚپ، نہ، یہِ چھَنہٕ سجا کینٛہہ۔ خبر تۄہہِ ما کٲنٛسہِ ما آسہِ بُرٕ تہِ لوٚگمُت، مگر یہِ چھُ تِمن خٲطرٕ تہِ۔ سجا چھَنہٕ میانہِ حساب کینٛہہ۔ پتہٕ چھُو تُہۍ چھِو میانہِ کھۄتہٕ بہتر تہٕ افضل زانان زیادٕ۔ تۄہہِ کیٛاہ باسیو، تَمہِ موٗجوٗب پیوٚو مےٚ وٕنکیٚنَس جویِن کَرُن مجبوٗری موٗجوٗب۔ تِمن نفرن ٲس یہِ مہربٲنی، ادبن چھِ کران رِکویسٹ۔ تِمن نفرن گۄڈے گژھِ یِمن وَنُن کہِ مسلک بٲزی چھِنہٕ یَتھ پٮ۪ٹھ اَسہِ کینٛہہ۔ کیٛازِ لوٗکَن منٛز چھِ، تۄہہِ چھُو پانَس پَے۔ وَنُن چھُ، لُکھ چھِ انتشارس منٛز، لُکن، مطلب، لُکھ یتھ چیٖزس پٮ۪ٹھ بروسہٕ چھِ کران تہٕ بروسہٕ چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ، لاسٹس چھُ آسان سُے چیٖز۔ بہرحال، اللہ تعالیٰ چھُ سمیع بصیر تہٕ اللہ تعالیٰ چھُ واحد القہار تہِ، اللہ تعالیٰ چھُ غفور رحیٖم تہِ۔ سارنٕے چھُ سانٮ۪ن دِلن ہُنٛد مانہٕ، یہِ ہر کانٛہہ، یہِ اَسہِ دِلس منٛز چھُ، سُہ چھُ رۄب کاینات زانان۔ تہٕ لہذا چھُ اَسہِ یہِ اعتبار تہِ تھاوُن کہِ آفتاب صٲبنِس دِلس منٛز، محمد زاہد صٲبنِس دِلس منٛز، یعقوب صٲب دِلس منٛز کیٛاہ چھُ، یہِ چھُ سورُے زانان ذاتِ پاکہِ حضرت اللہ جل شانہ خدا۔ تہٕ یِہوٚے چھُ سون عقیٖدٕ تہِ۔ لہذا پننٮ۪ن ناظریٖنن تہٕ وٕچھن والٮ۪ن ہٕنٛز گُزٲرِش کہِ یتھ پٮ۪ٹھ چھِ خٲلی نعتیہ محفل، عشقٕچ کتھ آسہِ، کینٛہہ سوال آسہِ، بلکہِ کُنہِ مکتبہ فکرس سۭتۍ نہٕ کانٛہہ وابستگی یا چھیڑ چھاڑ کرُن۔ بہرحال، تہٕ اَسہِ چھُ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ یہِ ڈایس سجومُت، تہٕ رۄب دِیِن تۄہہِ تہِ کامیٲبی، اَسہِ تہِ کٔرِن کامیٲبی، وٕچھن والٮ۪ن تہِ کٔرِن کامیٲبی عطا۔ اَتھ منٛز چھُس اکھ منٹ، اکھ منٹ چھُس عرض کران، تُہنٛز کتھ چھُس اکھ منٹ، اتھ گژھِ معٲفی دِنۍ۔ بہٕ چھُس ونان، فرض کرو، کانٛہہ، نعوذ باللہ، نعوذ باللہ، کانٛہہ مانہِ نہٕ شیخ العالمس کِہیٖنۍ، زبردستی ما کروس؟ نہ، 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 نہ۔ اَسہِ چھُ کیٛاہ، اَسہِ چھُ دستگیٖرِ دُجہان، اَسہِ چھُ دستگیٖر صٲب، اَسہِ چھُ تٔمۍ سُنٛد لول، أسۍ بَروس پَنُن لول، بیٛاکھ مت بٔرۍتن کِہیٖنۍ، مت بٔرۍتن سُہ، تٔمِس چھِ پگاہ خۄدایَس نِش رۄے سیٲہی۔ مگر وۄنۍ اگر ژٕ تہٕ بہٕ تُلو وٕنکیٚنسٕے لڑٲے، ژٕ تہٕ بہٕ چھیڑو وۄنۍ، ہے نسا، ہیٚمۍ کوٚر یِتھ پٲٹھۍ۔ أسۍ چھِ گژھان واریاہ، میانہِ حساب چھِ گژھان خبر، اَسہِ چھُ بیٛاکھ بوے تہِ، یہِ چھُ مےٚ لۄکٹُے، یہِ آسہِ مےٚ واریاہ وٲنٛسہِ، یہِ لۄکُٹ، خبر أمِس ما آسہِ میٛٲنۍ کَتھ ما آسہِ أمِس تہِ سمجھ یِوان۔ چھِ یہِ گژھان غلطی، البتہ نعتیہ کوسچن چھِ، ہُہ چھُنہٕ مذہب، اَسہِ چھُنہٕ مکتبہ فکر کُنہِ تہِ مسلکہٕ سۭتۍ چھیڑُن۔ أسۍ چھِ بہرحال اَکُے، چھُنہ سُہ وَنان، دَپان چھُس، کیٛاہ تام چھُ سُہ شعر پیٚیہِ مےٚ یاد، اَتہِ گوٚو مٔشتٕے۔ بہرحال، مےٚ پیوٚو نہٕ یہِ شعر یاد کینٛہہ۔ سٲری سٔمتو أکسٕے رَز لٔگتو تیٚلہِ ما راے ہا کہن گاو۔ أسۍ حظ وَنان سٲنۍ سوال، أسۍ حظ وَنان سٲنۍ۔ أمۍ ووٚن تٔمۍ آز برونٛٹھ کۭتیاہ تام ہَتھ ؤری، أسۍ چھِ لاگان لَڑٲے لَڑٲے ژٕ تہٕ بہٕ۔ چلو کینٛہہ چھُنہٕ تہٕ چلو أسۍ کَرو حضرت یعقوب صٲب، أسۍ کَرو پروگرام سٹارٹ تہٕ پروگرام آغاز سٹارٹ کرنہٕ برونٛٹھ چھُس بہٕ پننٮ۪ن ناظریٖنن وٕچھن والٮ۪ن، أزِکۍ مہمان چھِ اَسہِ سۭتۍ محمد زاہد مصطفی تہٕ یِم وَنن کوسچن، مگر تَمہِ برونٛٹھ گژھِ پیجَس اکھ اِشوٗ اکھ، یہِ آسہِ سارنٕے ناظریٖنن یِوان أتھۍ تہِ۔ اَمہِ باوجوٗد کریو اَسہِ راتھ عرض کہِ کانٛہہ عزیٖز یُس تۄہہِ کانٛہہ، مطلب، تۄہہِ منٛز کانٛہہ سٹار اگر یَتھ پیجَس دِیہِ، اَتھ لَگہِ ہا تھوڑا بوٗسٹ، یہِ گوٚو پیج صحیح ڈاوُن۔ وجہ گوٚو یی، یَتھ چیٖزَس پٮ۪ٹھ کوٚرُکھ اَسہِ پیج، مطلب، وایلیٹ کہِ اگر بہٕ چھُس ڈِسپٕلے یَس پٮ۪ٹھ تۄہہِ ہاوان سارنٕے ناظریٖنَن، تہٕ اَمہِ پَتہٕ گٔے کٲم، وۄنۍ چھِ أسۍ، میون مُدعا مقصد چھُ، اگر نہٕ کانٛہہ سٹار ہیٚکہِ دِتھ کینٛہہ، ییٚتٮ۪ن چھُ ٹوٗ رِسیٖوٕڈ چھُ کھسان، أتی چھُ کوٚمِٹ لیکھُن، اَصٕل رُت کوٚمِٹ، مطلب، ییٚمہِ پیجِچ کٲم کیٛاہ چھُ أتھۍ مُتعلِق، مطلب، ماے محبتُک چھُ لیکھُن۔ مہربٲنی کٔرِتھ برائے کرم چھُس بہٕ سارنٕے گُزٲرِش کران ادبن کہِ ییٚتٮ۪ن یہِ پیجَس منٛز سٲنِس نِش یوٚتُے تہِ گٔژھِو، أتی چھُ رِسیٖوٕڈ کھسان، رِسیٖوٕڈ ٹوٗ چھُ کھسان، أتی چھُ لیکھُن کینٛہہ اَصٕل، تہٕ اِنشاء اللہ یہِ پیج پَکہِ برونٛٹھ کُن، تہٕ تمام یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسان۔ تہٕ رۄب تھٲیِن سارنٕے سلامت تہٕ کامیٲبی تہٕ کامرٲنی کٔرِن عطا۔ احسان زبیر چھُ لیکھان، جب کوئی ہمارے عقیدے پر ڈاکہ ڈالنے کی کوشش کرے گا، تب ہم سنی صحیح العقیدہ لوگ خاموش کیوں رہیں گے؟ اسی لیے رات کو تھوڑا بات کی شرک پر، تاکہ شرک انتہا سے سنا نہیں جائے، جو ہرگز مسلمان پر۔ زبیر صٲب، تُہۍ تہِ چھِو ٹھیٖک، یعقوب صٲب تہِ چھُ ٹھیٖک، جگر میون۔ اَصٕل چھِ بدل کَتھ۔ کَتھ چھِ یِتھ کٔنۍ کہِ بہٕ وَنہٕ یہِ کَتھ، یہِ پیج چھُ مےٚ تھوٚمُت، چھُنہٕ مےٚ تھوٚمُت کُنہِ بد عقیٖدت یا اللہ تعالیٰ بچٲیِن کُنہِ فتنو فسادو موٗجوٗب کینٛہہ۔ یہِ چھُ مےٚ تھوٚمُت خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم، صحابن، اہلِ بیتِ رسول، تابعین، تبع تابعین، اولیاء کرام۔ بالخصوٗص بہٕ چھُس ہمیشہِ وَنان صوٗفی مِشن چلہِ یَتھ پٮ۪ٹھ ہمیشہِ کے لیے، حتیٰ کہِ آز چھِ حضرت شاہ جیلان سٕنٛدۍ دۄہ، عرس مبارک چھُ چلان، کہِ یَتھ منٛز گژھِ تذکرٕ۔ پتہٕ کانٛہہ کُنہِ تہِ طبقُک آسہِ، اَسہِ چھُنہٕ تَتھ سۭتۍ کِہیٖنۍ۔ البتہ دروازٕ چھُ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ یَلہٕ، مگر عقیٖدن، ادبن تہٕ احترامن چھُ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ دروازٕ یَلہٕ۔ بے ادبن، بد عقیٖدن تہٕ یِم نہٕ عاشق آسن کینٛہہ، تِہنٛدِ خٲطرٕ چھُنہٕ دروازٕ یَلہٕ کینٛہہ۔ احسان زُبیر صٲب یِن جلدی واپس یَتھ منٛز، انشاءاللہ، یِم پنٕنۍ مِشن ہٮ۪تھ، یُس یِمن مِشن چھُ، انشاءاللہ، یِم واتناوَن لُکن تام کَتھ۔ اَسہِ سۭتۍ چھِ آیت روٗپ۔ توٚتام چھُس بہٕ سارنٕے ناظریٖنن گُزٲرِش کران کہِ، ادبن چھُس بہٕ گُزٲرِش کران، مےٚ ووٚن گۄڈَے کہِ ییٚتٮ۪ن یہِ پیج پرموٹ چھُ، أتی تَلہٕ کَنۍ سٹار کھسان، أتھۍ ٹوٗ رِسیٖوَس منٛز چھُ تُہُنٛد کومٮ۪نٛٹ ضروٗرت۔ کینٛہہ رُت، یُس تۄہہِ خۄش گژھِوٕ، تہِ چھُ لیکھُن پیجَس مُتعلِق، کیٛازِکہِ پیجَس گٔے تھوڑا پرابلم، لہذا تہٕ اُمید آسن سٲری کران تہٕ لیکھن تہِ، انشاءاللہ۔ رۄب تھٲیہِ سارنٕے سلامت۔ بیٹا، السلام علیکم۔ أمِس چھِ شاید نیٹ ورک پرابلم۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ بیٹا، ٹھیک ہو؟ میں ٹھیک ہوں سر، آپ ٹھیک ہو؟ ہاں، شکر اللہ کا۔ بیٹا، آج کیا سناؤ گے؟ گھر میں سب ٹھیک ہے؟ ہاں، شکر اللہ کا، شکر اللہ کا۔ بیٹا، آج کیا سناؤ گے؟ ہاں؟ عربک میں۔ بولو، چلو سناؤ، سناؤ بیٹا۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واحد، اثنان، ثلاثة، أربعة، خمسة، ستة، سبعة، ثمانية، تسعة، 10. وقف الواحد ليصلي، ركع الاثنان للرب، وثلاثة واحد اثنان، والأربع سنة الاثنان، والخمسة كعب سكر، والستة فلتفكر، والسبعة تنظر للنجمة، وثمانية عكس السبعة، وعصا جدي مثل التسعة، والصفر مع الواحد 10. چلو، ماشاءاللہ، ماشاءاللہ بیٹا۔ اللہ آپ کو سلامت رکھے، اللہ آپ کی فیملی کو بھی سلامت رکھے، اللہ ہر ایک انسان کو جو بھی دیکھ رہے ہیں اس وقت، تو جو بھی ہمارے اسٹوڈیو میں مہمان ہیں، ان کو بھی سلامت رکھے۔ تو لہذا پننٮ۪ن ناظریٖنن، یِم تہِ سٲنۍ ناظریٖن آسن، بیٹا آیت، کوئی اسلامک کوسچن بولو سب ناظرین کو۔ کوئی کوسچن بولو ان کے اسلام کے بارے میں۔ بولو، بولو بیٹا۔ یہِ چھِ سۄ بٔچی، یہِ چھِ اِنٹَرنیشنَل لیولہِ پٮ۪ٹھ وٕنکٮ۪ن ہٮ۪وان برٛونٛہہ کُن پَکٕنۍ۔ پَے چھُنہٕ کینٛہہ گٔیَس سِلیکٹ کِنہٕ، اللہ تعالیٰ دِیَس تار اِنشاء اللہ رحمان۔ سر۔ بولو بیٹا۔ سر۔ ہاں، بولو۔ جو میں نے یہ پڑھا، آپ مجھے بتا سکتے ہو؟ سر، جو میں نے یہ پڑھا، آپ مجھے بتا سکتے ہو یہ کیا ہے؟ آپ پھر سے پڑھو بیٹا۔ کرو سٹارٹ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واحد، اثنان، ثلاثة، أربعة، خمسة، ستة، سبعة، ثمانية، تسعة، 10. وقف الواحد ليصلي، ركع الاثنان للرب، وثلاثة واحد اثنان، والأربع سنة الاثنان، والخمسة كعب سكر، والستة فلتفكر، والسبعة نجمة، وثمانية عكس السبعة، وعصا جدي مثل التسعة، والصفر مع الواحد 10. ؤنِو سا ناظریٖن، یِمو کیٛاہ سُنو آیت روٗپ، یِمو کیٛاہ بوزنو تہٕ اَتھ ؤنۍتو کانٛہہ ہیٚکیٛاہ ؤنِتھ کانٛہہ یِمو کیٛاہ بوزنو؟ کانٛہہ عزیٖز ہیٚکیٛاہ کومنٹَس منٛز لیکھِتھ کہِ یِم کیٛاہ ٲسۍ بوزناوان؟ جلدی، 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 جلدی۔ کانٛہہ عزیٖز ہیٚکیٛاہ ؤنِتھ کہِ یِمو کیٛاہ بوزنوو؟ خود بولو بیٹا، کیا سنایا آپ نے؟ عربک کی جو کاؤنٹنگ ہوتی ہے نا، جیسے 1، 2، ویسے یہ عربک میں ہے۔ ٹھیٖک، ٹھیٖک۔ یہ مگر اب عربک میں ہے۔ چلو، جزاک اللہ، جزاک اللہ، جزاک اللہ، اللہ آپ کو سلامت رکھے اور آپ کے ماں باپ کو بھی۔ چلو ناظریٖن، اَسہِ سۭتۍ چھِ وۄنۍ محمد زاہد مصطفی تہٕ یِم ترٛاوَن جِگر میون میوٗٹ یَلہٕ، آیت روٗپ اوہُن بابہٕ صٲب تھاوُن میوٗٹ۔ تہٕ أسۍ چھِ گُزٲرِش کران کہِ محمد زاہد مصطفی وَنان کوسچن، تہٕ اَسہِ چھُ لون عنایت سوزان۔ السلام علیکم، السلام ورحمۃ اللہ وبرکاتہ۔ جی حضرت، میون کوسچن چھُ کہِ نجاستس کٔژ قٕسم چھِ؟ نجاست حقیقس کٔژ قٕسم چھِ؟ چلو، اوٚڑ کوسچن آنسر دِمہٕ بہٕ۔ اَتھ چھِ زٕ قٕسم، تہٕ مگر وۄنۍ ؤنِو تُہۍ کُس کُس چھُ؟ بہٕ وَنہٕ حض کِنہٕ کومنٹ وٲلۍ وَنَن؟ بَڑٕ، ہاں، کومنٹ والٮ۪نٕے چھِ أسۍ وَنان کہِ اگر نجاست چھُ، نجاستس چھِ کٔژ قٕسم؟ تہٕ زٕ دِیِو۔ لایِو چھا یِوان سارنٕے اَصٕل؟ لایِو چھا یِوان؟ تیٚلہِ کَرٕ بہٕ نَیہِ جویِن۔ ایکچُؤلی چھِنہٕ مےٚ پانَس نیٹ ؤرٕک، مطلب، نیٹ پیک کِہیٖنۍ۔ یہِ اَصٕل چھُ وجہ یی، مےٚ چھُنہٕ پانَس نیٹ پیک کِہیٖنۍ تہٕ مےٚ چھُ ہاٹ سپاٹ کَنیکٹ کوٚرمُت۔ مےٚ مۄکلیو آز سُے ڈاٹا تہٕ مےٚ چھُ ہاٹ سپاٹ، مےٚ چھُنہٕ یہِ سیوٚد چلان۔ پَتہٕ یُتھُے بہٕ ہاٹ سپاٹ کران چھُس یہِ، مےٚ چھُنہٕ چلان یہِ کینٛہہ۔ محمد حفیظ صٲب، محمد حفیظ میٖر صٲب، سُہ یہِ تھٲیِو میوٗٹ، تھٲیِو میوٗٹ۔ چلو، سوال چھُ اَسہِ پَنُن سوال کہِ محمد زاہد مصطفی چھُ وَنان کہِ یُس نجاست چھُ، تَتھ کٔژ قٕسم چھِ تہٕ کُس کُس چھُ؟ اَتھ سوالَس ؤنۍتو جواب۔ آفتاب صٲب، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، عرض اوس یِتھ پٲٹھۍ، یُس تۄہہِ یہِ نمبر چھُو چلان، تۄہہِ چھُوا أتھۍ مۄکلیومُت نیٹ پیک؟ آ، أتھۍ چھُ مۄکلیومُت۔ آ، یہِ چھِ حضرت تکلیف معاف، اَسہِ وَنتہٕ نمبر حضرت اَمیُک۔ وۄنۍ چھُ مےٚ لایِو ژَٹُن تیٚلہِ تہٕ اَدٕ ہٮ۪کہٕ بہٕ کٔرِتھ۔ چانہِ پٮ۪ٹھ کٔرِو۔ یِتھَے پٲٹھۍ روٗزِو اَکھ۔ أکہِ کھالہٕ بہٕ ڈِسپٕلیَس یہِ نمبر۔ آفتاب صٲب، آفتاب صٲب۔ دَپُس لیکھ 9682۔ لیکھ سا 9682۔ پَتہٕ؟ 32۔ 32۔ 4272۔ آفتاب صٲب، یِہوٚے نمبر چھِ حظ؟ 4272۔ آ، یِہوٚے نمبر چھُ۔ آ، یِہوٚے چھُ۔ 3242۔ 72۔ یی چھُ، یی چھُ۔ یہِ کیٛاہ؟ 9682۔ دَپ زِ ترٛاو۔ بہرحال، أسۍ چھِ پننٮ۪ن یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن تہٕ یِمن چھُ ادبن گُزٲرِش یِوان کرنہٕ، ویٖڈیو کٔرِو شیئر، اَسہِ کٔرِو سوال کہِ یُس نجاست چھُ، نجاستس چھِ زٕ قٕسم۔ اَسہِ ؤنۍ تو، وۄنۍ چھا آواز یِوان اصل؟ آز چھا یِوان اصل آواز؟ تَلہٕ کَنۍ لیکھِو کومنٹس اندر، آواز چھا وۄنۍ اصل یِوان؟ آواز چھا یِوان اصل؟ بہٕ چھُس یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، آواز چھا یِوان؟ اۭں نہ لیکھِو، اۭں نہ۔ آواز چھا یِوان، آواز؟ اۭں یا نہ؟ آواز چھا اصل یِوان؟ نعت خان صوفی فیاض، السلام علیکم ورحمۃ اللہ۔ جناب، ماشاء اللہ۔ چلو، جزاک اللہ۔ لون فیاض چھِ وَنان ایڈ می۔ میون وٹساپس کٔرِو تُہۍ میسیج۔ یہِ چھُ سون نمبر، بہٕ کرو تُہۍ ایڈ۔ تۄہہِ نعت شریٖف چھُوا پَرُن، تۄہہِ کیٛاہ چھُ پَرُن، تُہۍ ہیٚکِو ؤنِتھ۔ تہٕ اَسہِ سۭتۍ چھُ محمد حفیظ صٲب۔ محمد حفیظ صٲب، السلام علیکم۔ محمد حفیظ میٖر صٲب، السلام علیکم۔ یِم گٔے لیفٹ۔ بہٕ چھُس سارنٕے ناظریٖنَن گُزٲرِش کران کہِ یُس اَسہِ اصلی مےٚ پَنُن مقصد اوس، سُہ اوس آز کہِ یَتھ چیٖزَس پٮ۪ٹھ کہِ یُس یہِ پرٛموٹ پیج چھُ، اَتٮ۪ن لیکھتو کینٛہہ مہربٲنی کٔرِتھ۔ سارنٕے یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، سٲنِس پیجَس منٛز گٔژھِو، أتی چھِ پرٛموٹ پیج، أتی رِسیٖو ٹوٗ، أتھۍ پٮ۪ٹھ چھِ کِلِک کَرٕنۍ۔ تہٕ اَمہِ پَتہٕ چھِ کَرٕنۍ کٲم، اَمہِ پَتہٕ چھُ کینٛہہ لیکھُن تہٕ آواز یی صاف۔ یہِ پیج پَکہِ برونٛٹھ کُن، یہِ چھِ سارنٕے ناظریٖنَن ہٕنٛز خٲطرٕ گُزٲرِش أسۍ کَران۔ بہرحال، رۄب تھٲیِن تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت، ہر أکِس تھٲیِن سلامت میون پروردگار۔ تہٕ اَوَے موٗجوٗب آیہِ أسۍ لایِو۔ تہٕ رۄب تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت، ہر أکِس عزیٖزس تھٲیِن سلامت کایناتُک پروردگار۔ السلام علیکم ورحمۃ اللہ۔